پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ دٔلیٖل أنمٕژ۔ یہِ دٔلیٖل شروٗع کرنہٕ برونٛہہ چھُس بہٕ تۄہہِ سارنٕے گُزٲرِش کران زِ یہِ چینل کٔرِو سبسکرائب، سۭتۍ دبٲیِو گھنٹی تہِ، یُتھ یِنہٕ والہِ ویٖڈیوٕچ تُہۍ گۄڈَے شیٚچھ یِیہِ۔ سانہِ أزچہِ دٔلیٖل ہُنٛد ناو چھُ سرٛوٚدۍ شُرۍ۔ آ، سٲنۍ أزِچ دٔلیٖل چھِ سرٛوٚدۍ شُرۍ۔ دپان صٲبہِ وۄستاد پتھ کالہِ ٲسۍ بارٕنۍ جورا۔ زِٹھِس بٲیِس آسہٕ کورِ زٕ تہٕ نیٚچوۍ زٕ شُرۍ۔ اما پوٚز کٲنٛسہِ اوس نہٕ شُرۍ نٲوۍ کِہیٖنۍ تہِ۔ بارنٮ۪ن دۄن اوس پانہٕ ؤنۍ جان ماے محبت، مگر کٲنٛسہِ ہٕنٛزِ آشنہِ اوس زِٹھۍ سٕنٛدٮ۪ن شُرٮ۪ن ہُنٛد سخ چشمہٕ دۄکھ۔ سۄ ٲس کتھِ کتھِ پٮ۪ٹھ پننِس خاندارس ڈانٹان تہٕ نستہِ سۭتۍ جواب دِوان۔ کونٛز بوے اوس دۄہ کھۄتہٕ دۄہ ہۄکھان تہٕ زیُٹھ بوے اوس بڑٕ آکاش۔ تٔمِس اوس یہِ سورُے فِکرِ تران۔ اکہِ دۄہ اوٚن زِٹھۍ بٲے پنُن کونٛز بوے ناد دِتھ تہٕ چھُس کھۄلہٕ وکھٕ پٲٹھۍ پرٛژھان زِ، "ژےٚ کیٛازِ چھُے نہٕ پننہِ آشنہِ سۭتۍ ساز وار؟" کونٛز بوے اوس ہنا عقلہِ کِنۍ ژھوٚژ پہن تہٕ اَمہِ مۄکھٕ ہیوٚکُس نہٕ کانٛہہ معقوٗل جواب دِتھ۔ زِٹھۍ بٲے ووٚنُس زِ، "مےٚ ہبا چھُ مشورٕ یِوان زِ أسۍ روزو بیوٚن بیوٚن، تٔمی سۭتۍ روزو أسۍ ٹھیٖک، تہٕ ژٕ تہِ روز پننہِ آشنہِ سۭتۍ کتھ وتھ کران تہٕ بیٚیہِ روٗزِو ٹھیٖک پٲٹھۍ۔ پتہٕ گوٚو، مےٚ گژھِ نہٕ چٲنِس محبتس منٛز کُنہِ تہِ قٕسمٕچ کانٛہہ کٔمی۔" کٲنٛزۍ بٲے ووٚنُس، "ادٕ ژےٚ ییٚلہِ یی چھُے مشورٕ یِوان تہٕ مےٚ چھُ منظوٗر۔" اَمہِ پتہٕ ہیٚژ یِمو بیوٚن بیوٚن بستی کرٕنۍ۔ تہٕ وُنہِ چھِ کٲنٛسِس بٲے سٕنٛز آشِنۍ پننِس خاندارس سۭتۍ ٹھیٖک پٲٹھۍ دۄہ دۄہ گُزاران۔ مگر یپٲرۍ چھِ یِہٕنٛز آمدٔنی تہِ کم گژھان۔ آشنہِ ووٚن پننِس خاندارس زِ زہرۍ کِنۍ کوٚر چٲنۍ بٲے بٲگراونہٕ وِزِ کیٛاہ تام ڈام، تٔمۍ کوٚر نہٕ صحیح پٲٹھۍ تقسیٖم کینٛہہ۔ توے چھِ تِم جان پٲٹھۍ کھٮ۪وان چٮ۪وان تہٕ بیٚیہِ چھُکھ پلہِ تہِ پونٛسہٕ ٹوٗنٛک۔ خاندارن دوٚپُس، "اَہنہِ تہِ مےٚ وَن تہٕ، داند ٲسۍ زٕ، اکھ دیُتُن اَسہِ تہٕ اکھ نیوٗن پانس۔ تیٖر ٲسۍ 10، پانٛژھ دِتِن اَسہِ تہٕ پانٛژھ نِیِن پانس۔ ژٕ وَن تہٕ کَتھ چیٖزس منٛز کوٚرُن ڈام؟" آشِنۍ ؤژھٕس یَل دِتھ، "تھاو تا وۄنۍ بٲے سٕنٛز وکالت کرٕنۍ، یوٚتامَتھ زٔٹ تہِ گٔژھی کامٕنۍ تہٕ مٔٹ تہِ۔ مےٚ تھی گژھِ نہٕ پننِس بٲے سٕنٛز کانٛہہ تہِ کتھ کرٕنۍ۔" خاندارن مننٲو تہٕ دۄہ کھۄتہٕ دۄہ چھِ یِم غریٖب گژھان۔ دپان صٲبہِ وۄستاد، اکہِ دۄہ کوٚر زِٹھۍ بٲے کٲنٛسِس بٲیِس آلو تہٕ پرٛژھنس گریُک حال چال۔ کٲنٛسۍ بٲے ووٚنُس، "گۄڈٕ گۄڈٕ ہا ٲسٕم آشِنۍ ڈٮ۪کہٕ مٕژرِتھ اسان گِنٛدان، مگر وۄنۍ ییٚلہِ غریٖبی ہیٚژٕن زیادٕ بڑٕنۍ تہٕ سۄ ہا چھِم پٔنٛدۍ کڑان تہٕ دپان چھَم زِ زِٹھۍ بٲے کوٚرُے ڈام۔ وۄنۍ نا چھِنہٕ مےٚ سۄ چون ناو تہِ زیٚوِ پٮ۪ٹھ اننہٕ دِوان۔ یپٲرۍ چھِ فاقہٕ لگان تہٕ وۄنۍ چھُس بہٕ دۄہس رز اتھس کٮ۪تھ تُلِتھ مٔزوٗرۍ مشقت کران تہٕ شامن کیُتھ انہِ زینان۔" زِٹھۍ بٲے ووٚنُس، "ادٕ سا زِ ژٕ ٲسۍ زِ صُبحس شامن سانی بتہٕ کھٮ۪وان تہٕ ادٕ ٲسۍ زِ مٔزوٗرِ گژھان، مگر آشنہِ ؤنۍ زِ نہٕ زِ ژٕ کتہِ چھُکھ کھٮ۪وان چٮ۪وان، تٔمِس گژھِ بدل کانٛہہ نیٖب دیُن۔" کٲنٛسہِ ہیوٚت یی کرُن، مگر آشنہِ ہیوٚتنس شک بڑُن۔ دپان، امہِ پتہٕ کٔر أمۍ سٕنٛدۍ زِٹھۍ بٲے کٲم، أمۍ تُلۍ رۄپیس 500 تہٕ دِتِن پننِس کٲنٛسِس بٲیِس۔ دوٚپنس، "گژھ وُنہِ کر کارا بارا کینٛہہ تہٕ خۄدا کری پننی ڈیرٕ سیر۔" کٲنٛسۍ تُلۍ یِم رۄپیس 500 تہٕ کٔرِن آشنہِ حوالہٕ۔ دوٚپنس، "یِم چھِ أکۍ سٕنٛدۍ امانت۔ تامتھ پیٚیہِ یِمن کٔمۍ تام خرچہٕ مۄکھٕ دۄن ژۄن رۄپین ہٕنٛز ضروٗرت۔" خاندارن ووٚنُس، "تُل تامتھ یِموٕے رۄپیو أنٛدرٕ یِم پونٛسہٕ۔" آشنہِ گوس شک تہٕ دوٚپنس، "ہیو، پوٚز پوٚز ونہٕ، یِم کٕہٕنٛدۍ پونٛسہٕ چھی؟" خاندارن ووٚنُس پننہِ سیٚزرٕ، "ہے، یِم ہے دِتِم بٲے کارٕبار کرنہٕ مۄکھٕ۔" آشِنۍ ؤژھٕس ڈٮ۪کہٕ ژٕکرِتھ۔ "ہتو تٔمِس بٲیِس کوٚرمیا یُتھُے تیُتھُے، بیٚیہِ کوٚرمیا تٕہٕنٛدٮ۪ن بنگلن تہٕ دیارن یُتھُے تیُتھُے۔ تٔمِس چھا شُرۍ تہٕ وُنہِ چھِ اَسہِ سُہ شُرٮ۪ن ہٕنٛدِ کلُک خٲرات دِوان؟ وُنہِ نو پیٚیَس نہٕ بہٕ تیٖژ پتھر زِ بہٕ رٹہٕ چٲنِس بٲے سُنٛد خٲرات۔ یِم پونٛسہٕ گٔژھۍ تٔمِس بیٚیہِ واپس ہٮ۪تھ، نتہٕ ہو دِمے بہٕ یِم دارِ کِنۍ دٲرِتھ۔" خاندارن تُلۍ یِم رۄپیس 500 لوٚت پٲٹھۍ تہٕ واتنٲوِن بٲیِس نِش تہٕ ؤننس سٲرٕے دٔلیٖل۔ زِٹھۍ بٲے دوٚپُس، "ہے، ژٕ کیٛاہ با چھُکھ بڑٕ بیقل؟ ژےٚ مےٚ ووٚنمُت اوسمے زِ پننہِ آشنہِ گژھِ نہٕ میانٮ۪ن ہمدردین ہُنٛد کِہیٖنۍ وَنُن۔" کٲنٛزۍ بٲے دوٚپُس، "ہے، أزکِس ہا گٔیم غلطی، وۄنۍ نا کرٕ نہٕ أزکہِ پٮ۪ٹھ یِژھ غلطی۔ مگر آز چھُنہٕ شامن کیُتھ وُٹھ أدراونہٕ مۄکھٕ اکھ انِمہٕ قطرٕ تہِ۔" زِٹھۍ بٲے دوٚپُس، اَدٕ سا ژٕ یی زِ نٮ۪صٕب رٲژ بٲگۍ سون۔ بہٕ تھاوَے توٚملہٕ بُہُرۍ بٔرِتھ۔ آشِنۍ پرٛژھی زِ یہِ کَتہِ أنِتھ، تٔمِس گژھِ وَنُن زِ یہِ أنۍ مےٚ سرکٲرۍ گُدام منٛز ژوٗرِ۔ کٲنٛسہِ کوٚر یی، تہٕ آشنہِ ییٚلہِ توقع مُطٲبِق پرٛژھُس زِ یہِ توٚملہٕ بُہُرۍ کَتہِ أنِتھ، خاندارن ووٚنُس، یہِ دِژ مےٚ سرکٲرۍ گُدامس سَن۔ آشنہِ ووٚنُس، غلط، یہِ آسی تٔمی جانمرگ بٲے شُرٮ۪ن ہُنٛد خٲرات دیُتمُت۔ خاندارن کرییس قسم قرآن، اما پوٚز آشنہِ آیس نہٕ پژھ کینٛہہ۔ تٔمۍ دوٚپُس، گۄڈٕ کڑٕ بہٕ اتھ پاے پتہ، اگر چون ونُن پوٚز اوس، تیٚلہِ کھٮ۪مو یہِ توٚمُل۔ اگر نتہٕ یہِ بٲے اوسُے دیُتمُت، بہٕ دِمے نہٕ اتھ اتھٕ لاگنہٕ۔ صُبحس تام فاقہٕ پھِرٕ راتھ گُزٲرِتھ درٛاے یہِ سرکٲرۍ گُدامس پٮ۪ٹھ۔ تہٕ تتہِ چھِ مُنشس پرٛژھان زِ تۄہہِ ما سا چھو توٚملہٕ بُہٕرۍ رٲومٕژ؟ مُنش دوٚپُس، نہ، اَسہِ چھِنہٕ رٲومٕژ کینٛہہ۔ یہِ آیہِ دزان دزان تہٕ ووٚنُس خاندارس، ہتو یہِ توٚملہٕ بُہٕرۍ نِو جل أمِس بے ایمان بٲیِس واپس، نتہٕ ہو دِمے بہٕ یہِ دٔریاوس دٲرِتھ۔ خاندارن تُج یہِ توٚملہٕ بُہٕرۍ بیٚیہِ نکھس پٮ۪ٹھ تہٕ ووت زِٹھِس بٲیِس نِش تہٕ تٔمِس ؤنِن سٲرٕے دٔلیٖل۔ مگر سۭتۍ ووٚنس یہِ کتھ تہِ زِ شامن سُم چھُم نہٕ کِہیٖنۍ۔ زِٹھۍ بٲے دوٚپُس، ادٕ سا وَلہٕ، وۄنۍ دِمے بہٕ توٚملہٕ ترٛکھ کھنٛڈ تہٕ زنان ہے پرٛژھی زِ یہِ کتہِ اوٚنُتھ، تٔمِس گژھِ دپُن یہِ اوٚنُم بیٚچھِتھ۔ الہٕ پلہٕ توٚملہٕ ترٛکھ شمن ہٮ۪تھ ووت گرٕ تہٕ کوٚرُن آشنہِ حوالہٕ۔ آشنہِ پرٛژھُس، یہِ کتہِ اوٚنُتھ؟ دوٚپنس، ہتے کیٛاہ ونے، بٲیِس لایق تہِ تھوٚتھس نہٕ وُنہِ کِہیٖنۍ، وُنہِ ہے اوٚنُم بیٚچھِتھ۔ آشنہِ ترٛٲوٕس مٔدٕر اسنہٕ ہنا تہٕ دوٚپنس، وۄنۍ گٔے نا توتہِ کتھ۔ وُنہِ چھِ یِتھ پٲٹھۍ یہِ بٲے سٕنٛدۍ گرِ ترٛکہٕ ترٛکہٕ أنِتھ دۄہ دۄہ گُزاران۔ زِٹھۍ بٲے سوٗنٛچ، یہِ میون کونٛز بوے کوٗتاہ سیوٚد تہٕ زنانہِ ہُنٛد غۄلام چھُ۔ زنانہِ ہٕنٛدِس وننس پٮ۪ٹھ چھِ بیٚچھِ بتہٕ کھٮ۪وان۔ مگر بٲے سُنٛد اِمداد سۭتۍ چھِنہٕ کانٛہہ کارٕبار کران کینٛہہ۔ صٲبہِ وۄستاد اَکہِ دۄہ ووٚن زِٹھۍ بٲے پننِس کٲنٛسِس بٲیِس، دوٚپنس، ہے مےٚ وَن تا، ٲخٕر کۭتِس کالس روزکھ ژٕ یِتھے پٲٹھۍ زندگی گُزاران؟ کٲنٛسۍ دوٚپُس، ہے ژٕے ہاوتم وَتھ۔ زِٹھۍ دوٚپنس، گۄڈٕ پرٛژھ ژٕ پننہِ آشنہِ مشورٕ، پتہٕ ہاوے بہٕ وَتھ۔ کونٛس ووت گرٕ تہٕ ووٚنُن آشنہِ، ہے دوٚپمَے ہے، مےٚ وَن تہٕ ٲخٕر کۭتِس کالس روزو أسۍ یِتھے پٲٹھۍ بیٚچھِ بتہٕ کھٮ۪وان؟ بٲے سٕنٛدِ مدد تہِ مونتھم نہٕ کینٛہہ، وۄنۍ ہاوتم ژٕے وَتھ۔ زنانہِ دوٚپُس، کر کٲم، گژھ پننِس بٲیِس پرٛژھ زِ ژےٚ کِتھ پٲٹھۍ چھے ییٖژ دولت؟ یِتھ پٲٹھۍ تٔمۍ یہِ دولت پٲدٕ کٔر، تی کر ژٕ تہِ۔ یہِ ووٚتھُس، اہنہِ مےٚ وَنیٛا سُہ؟ بہٕ تھوتھسا ژےٚ تتھ لایق؟ زنان ؤژھٕس در جواب، ییٚلہِ نہٕ سُہ وَنی، تیٚلہِ مانکھا میون زِ بہٕ ٲسے پوٚز وَنان؟ یہِ ووٚتھُس، اچھا، تیٚلہِ گژھے بہٕ تٔمۍ سٕے نِش۔ زنانہِ دوٚپُس، گژھ، اگر ووٚننے، تیٚلہِ ؤنۍ زِ۔ کونٛس ووت زِٹھِس بٲیِس نِشہِ تہٕ دوٚپنس، بایہِ، یہِ وَنتم، ژٕ کِتھ پٲٹھۍ چھُکھ یہِ دولت پٲدٕ کران؟ زِٹھۍ دوٚپُس، یہِ کیٛاہ با چھُ پنُن پنُن نصیٖب آسان۔ میون نصیٖب چھُ مےٚ پھتیو پھتیو پھِرِتھ ژھٕنان۔ چون نصیٖب چھُ تٔمہِ اوٚکنُے پہن، مگر سُہ کیٛاہ چھُ شۄنٛگِتھ مست نِندرِ۔ گژھ از وُزناوُن۔ کٲنٛسۍ پرٛژھُس، سُہ کتہِ چھُ؟ دوٚپنس، سُہ چھُ ہُتھ بالس پٔتۍ کِنۍ، تہٕ گژھ تُل دور۔ سُہ کتہِ چھُ؟ زِٹھۍ بٲے اوس برونٛٹھٕے امیُک انتظام کوٚرمُت زِ کِتھ پٲٹھۍ واتناون کونٛس صحیح وتہِ پٮ۪ٹھ۔ تہٕ کونٛس بوے درٛاو پنُن نصیٖب وُزناونہِ۔ بالس پٔتۍ کِنۍ وُچھِن لُکھ پھتیو پھتیو کیٛاہ تام نِوان۔ یِمن دوٚپُن، ہے، مےٚ تہِ ترٛٲیتو اکھ پیوٗنٛتاہ۔ یِمو دوٚپہس، نسا، نسا، ژٕ پکھ برونٛہہ۔ یہِ درٛاو برونٛہہ پہم، اتہِ وُچھُن شخصا لیٚمپھِ تل شۄنٛگِتھ کھرٛۄکھ ماران۔ تہٕ أمۍ ہیوٚت یہِ وُزناوُن۔ یہِ چھُس نہٕ ہُشارے گژھان۔ تہٕ ٲخٕر ییٚلہِ أمۍ زور اوٚنُس تہٕ ہُہ چھُس لیٚمپھِ تٔلی ونان، ہیا گژھٕ، مےٚ نا چھُنہٕ وُنہِ ہُشار گژھُن۔ یہِ ہا با اوسُے مےٚ اوترٕ پٮ۪ٹھ کیٛاہ تام گوٚمُت زِ ژےٚ آوُے تھپہٕ تھۄسہٕ کینٛہہ اَتھِ۔ بہٕ چھُس زارٕ پار کران، دپان چھُس، ہے، وَل تا تھوٚد، وۄتھ تا تھوٚد۔ نصیٖب ووٚتھُس، بہٕ گژھے نہٕ توٚتام بیدار کینٛہہ، یوٚتام نہٕ ژےٚ شُرۍ زٮ۪ونَے۔ ییٚلہِ أمۍ أمِس ووٚن، دوٚپنَس، یوٚتام نہٕ ژےٚ شُرۍ زٮ۪ونَے، یہِ پھیوٗر دِل پھُٹِتھ واپس تہٕ ووٚنُن زِٹھِس بٲیِس۔ بٲے دوٚپُس، گژھ با سانہِ توٚملہٕ ترٛکھا تہٕ مےٚ چھُ از تُہٕنٛدِ گرِ بتہٕ کھیوٚن۔ کونٛس ووت نٹان نٹان گرٕ تہٕ ووٚنُن زنانہِ، ہتے نصیٖب نے چھُنہٕ مانٲنی ہُشار گژھُن، یوٚتام نہٕ اَسہِ شُرۍ زٮ۪ن۔ وۄنۍ ہے ووٚن مےٚ کاکس، یعنی پننِس زِٹھِس بٲیِس نا، تٔمۍ ہے ووٚننم، بہٕ کھٮ۪مہٕ از ییٚتی بتہٕ۔ زنان ؤژھٕس شرارتہٕ سان، ییٚتہِ کھیٚیہِ چون کرٛیٚہن ماز، کِنہٕ ژٕ کھٮ۪کھ تٔمۍ سُنٛد کرٛیٚہن ماز؟ زیُٹھ بوے ژاو تام اندر، دپان یِمن گٔے ژھۄپہٕ۔ زِٹھۍ بٲے پرُژھ کٲنٛسِس، وَن با، کیٛاہ ووٚنُے ژےٚ پنٕنۍ نصیٖبن؟ تہٕ دپان کٲنٛسۍ ؤنۍ أمِس وۄنۍ سٲرٕے دٔلیٖل۔ زیُٹھ ووٚتھُس، اَدٕ ژےٚ چھی نا شُرۍ؟ کٲنٛسہِ تہٕ تسٕنٛز زنانہِ ووٚنُس کُنی ہٹہِ، اَسہِ سُم کتہِ ٲسۍ خۄدایس؟ زِٹھۍ ووٚننکھ، میٲنۍ شُرۍ چھِنا تُہٕنٛدۍ شُرۍ؟ کٲنٛسہِ ووٚنُس، "اہن سا، مگر أمِس کلیے زٮ۪و۔" تہٕ أہٕنٛز آشِنۍ ؤژھٕس، "نبا نبا، چٲنۍ شُرۍ گٔے چٲنۍ شُرۍ، سٲنۍ کِتھ پٲٹھۍ گٔے؟" زیُٹھ بوے ووٚتھ کٲنٛسہِ ہِس کُن، "اَدٕ سا، تیٚلہِ چھی نوٚم 3000 رۄپیہِ۔ گژھ بیٛاکھ نیتھٕر کر تہٕ شُرۍ زٮ۪ونَے۔ تہٕ ییٚمِس زنانہِ کر تہٕ رۄخصت، چون بخ گژھِ بیدار۔" زنانہِ پیوٚو بۄکچَس پٮ۪ٹھ اَتھٕ تہٕ ؤژھٕس درٛٲیِس کُن۔ "ہے، مےٚ ہبا گژھِ معٲفی دِنۍ، چٲنۍ شُرۍ تہِ گٔے میٲنۍ شُرۍ۔ وۄنۍ ہبا نِمن بہٕ چانوٕے شُرٮ۪و منٛز اکھ لڑکہٕ تہٕ اکھ لڑکی۔" زیُٹھ ووٚتھُس، "وۄنۍ کیٛاہ بی آیے ژےٚ عقل؟ یتھ دُنیاہس منٛز چھِ وۄنۍ سورُے سرٛوٚد۔ وۄنۍ کیٛاہ بوگُر آسہِ؟" کٲنٛسہِ سٕنٛزِ آشِنۍ کوٚرُس زیوٗٹھ یقرار تہٕ دوٚپنس، "دُنیہٕکۍ شُرۍ چھِ اسہِ سارنٕے ہٕنٛدۍ شُرۍ۔" یِتھ پٲٹھۍ سپٕز دٔلیٖل ختم، تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔